اس ویڈیو میں داؤدی صاحب کیا فرماتے ہیں۔ اگر ویڈیو اچھا لگے تو ضرور شیئر کرنا، ثواب کی نیت سے۔ ظلم بڑا کیا رہا ہے وہاں پر؟ گمراہی بڑا کیا رہا ہے وہاں پر؟ حضور کی محبت بڑا کیا رہا ہے وہاں پر؟ صحابہ سے عداوت بڑا کیا رہا ہے وہاں پر؟ اہل بیت سے دشمنی بڑا کیا رہا ہے وہاں پر؟ اولیاء سے دوری کا رشتہ کا جو یہ چیزیں وہاں پہ پڑھائی جا رہی ہے۔ اب بتاؤ، اب گمراہی کے راستے پہ چلنا یا نور والے راستے پہ جانا؟ نور والا راستہ اہل السنہ والجماعہ۔ اور اسی کی ترجمانی آج کے دور میں امام احمد رضا نے فرمائی ہے۔ ابو بکر و عمر کا دشمن بنا، کوئی عائشہ صدیقہ پہ لعن طعن کرنے لگا، کوئی امیر معاویہ کو کافر تک کہنے لگا۔ یہ سارا اندھیرا ہی اندھیرا ہے۔ کوئی مولا علی پر شرک کے فتوے لگانے لگا اس زمانے میں، کوئی اہل بیت رسول کی طرف بدزبانی کرنے لگا۔ اسی لیے میں نے کہا، گمراہی کے بہت سارے راستے ہیں، لیکن نور والا راستہ سنیت کا راستہ ہے۔ پننِس خۄداے سٕنٛز عبادت، بندگی۔ تہٕ لہذا یہِ چھُ سانہِ زندگی ہُنٛد مین مقصد، اَتھ چھُ خیال تھاوُن اَسہِ سارنٕے۔ دُنیاہَس منٛز یُس أسۍ آیہِ، أسۍ آیہِ نہٕ بیکار۔ اللہ تعالیٰ فرمان، "افحسبتم انما خلقناکم عبثا"، کیٛاہ تۄہہِ چھا یہِ گُمان، تۄہہِ چھا یہِ خیال مےٚ کٔرِو تُہۍ بیکار پٲدٕ؟ ایسا نہیں۔ دُنیاہَس منٛز کوٚر نہٕ مےٚ کٕہٕنۍ چیٖز بیکار پٲدٕ، بلکہِ اِنسان بنوو مےٚ پننہِ تخلیٖقُک اکھ شاہکار، اکھ سُہ نموٗنہ یُس لاجواب چھُ۔ اِنسان بنوو خۄدایَن اکھ سُہ نموٗنہ یُس لاجواب چھُ، ییٚمِس نہٕ کانٛہہ جواب چھُ۔ تہٕ لہذا ییٚلہِ اللہ تعالیٰ ہن پننہِ قۄدرتُک عظیٖم نموٗنہٕ پیش کوٚر، سُہ گوٚو حضرت اِنسان۔ تہٕ اِنسانس تہِ پزِ وۄنۍ غور کرُن، ییٚمۍ خٲلقن مٲلکن بہٕ بنووُس تہٕ بہٕ کمہِ خٲطرٕ بنوونس۔ مےٚ کوٚر یہِ عرض سورہ ذاریات کہِ لحاظہٕ، بہٕ وٕچھٕ تۄہہِ منٛز چھا توجہ مےٚ کُن سارنٕے۔ ؤنِو، اللہ تعالیٰ کیٛاہ فرماوان، مےٚ بنوو اِنسان پننہِ، شاباش، عبادتہٕ خٲطرٕ۔ وۄنۍ کیٛاہ چھِ عبادت؟ بہٕ کرٕ گُزٲرِش، نعتن ہٕنٛز فرمٲیش چھِ آمٕژ واریاہو طرفو، مگر بہٕ کرٕ گۄڈٕ زٕ ژور گُزٲرِشات، تہٕ اَمہِ پتہٕ پرو أسۍ نعت، بیٚیہِ کرو درود، بیٚیہِ چھِ اَسہِ یہِ برونٛہہ کنہِ یِم اِشارٕ دِوان بیٚیہِ أکِس کامہِ کُن تہِ، اَتھ کُن تہِ دِمو کینٛہہ مِنٹ انشاءاللہ۔ اگر تُہۍ سٲری بیدٲری سان چھِ تہٕ محبت سان ؤنِو سبحان اللہ اَکہِ لَٹہِ۔ بہٕ کیٛاہ اوسُس عرض کران؟ اللہ تعالیٰ ہن بنٲوۍ أسۍ کمہِ خٲطرٕ؟ شاباش، عبادتہٕ خٲطرٕ۔ گویا اللہ تعالیٰ ییٚلہِ بندس ونان، چانہِ بناونُک مقصد چھُ مےٚ صرف میٲنۍ عبادت۔ عبادتس چھِ وۄنۍ واریاہ اقسام۔ مےٚ کرے اوے گۄڈے گُزٲرِش، یِم چھا کٲشُر سمجھان؟ آپ کشمیری سمجھتے ہیں کہ نہیں سمجھتے؟ ہاں؟ سب لوگ کشمیری سمجھتے ہیں تو میں آگے بڑھوں گا، اگر نہیں تو میں تھوڑا اردو میں بولتا رہوں گا بیچ میں۔ ہاں؟ بہرحال، میں عرض کر رہا تھا، اللہ تبارک و تعالیٰ نے واضح ارشاد فرمایا، اے میرے بندو، بنایا تم نے رب، تم کو بنایا رب نے، اللہ نے۔ کس نے بنایا؟ اونچا بولیے۔ بنایا اللہ نے۔ اور اللہ تعالیٰ بار بار قرآن میں اپنے بندوں کو اس چیز کی طرف توجہ دلاتا ہے، اے بندے، تو اپنی تخلیق پر غور کر۔ یُس ژٕ مےٚ بنووُکھ، اتھ پٮ۪ٹھ کر غور و فکر۔ ژٕ سن مےٚ کٔمۍ بنووُکھ، کتہِ بنوونکھ، کِتھ پٲٹھۍ بنوونکھ۔ رب دپان، پانی کے قطرے سے شروعات ہو گئی ہے، پھر خون میں تبدیل کیا، پھر گوشت، پھر ہڈیاں، پھر انسان، پھر آپ کا جسم اللہ نے ماں کی پیٹ میں، ماں کے شکم میں بنایا، پھر تیرے اندر روح ڈالی، جان ڈالی، اور 9 مہینہ تمہیں ماں کے پیٹ میں تیرے لیے غذا کا سامان پیدا فرمایا ہے۔ لہذا اپنے رب سے رشتہ مت توڑ۔ اب جب تو دنیا میں آیا، اب یہاں سے غور کر، اللہ نے تمہیں کہاں سے کہاں تک بنایا ہے۔ ایک قطرے سے ایک انسان بنایا تمہیں۔ وَكَرَّمْنَا بَنِي آدَمَ۔ اللہ کہتا ہے، انسان، تو جانور نہیں ہے، تو جانور نہیں ہے، تم کو میں نے انسان بنایا ہے۔ تھوڑا بیداری کے ساتھ، تم کو میں نے، اور انسان کی شان کیا ہے؟ وَكَرَّمْنَا بَنِي آدَمَ۔ اللہ کا فرمان ہے، اے انسان، میں نے تمہیں عزت کا تاج عطا کر لیا ہے۔ ساری مخلوق میں نے بنائی ہے، ساری مخلوق اللہ کہتا ہے میں نے بنائی ہے۔ لیکن یاد رکھ اے انسان، تمام مخلوقاتو منٛز یۄس ساری کھۄتہٕ علیل، یعنی اعلیٰ سے اعلیٰ، اعلیٰ سے اعلیٰ مخلوق مےٚ بنٲو۔ انشاءاللہ۔ فاروق صٲب چھِ ییٚتٮ۪س، یِم تھاون تشریف۔ خدا کر رحم انشاءاللہ۔ سٲری چھا مےٚ کُن توجہ تھٲیِتھ؟ کیٛاہ ونان اللہ تعالیٰ؟ انسان بنوو مےٚ، مگر انسانس دِژ مےٚ شرافت، سبحان اللہ۔ کرامت۔ بیٹا، راہُل، اوترس تھٲیِو سایڈس منٛز۔ رضاکارن چھِ یِوان گُزٲرِش کرنہٕ، اندر ترٛاوِن نہٕ کٲنٛسہِ۔ برائے مہربٲنی۔ انسانس دِژ مےٚ کرامت، عزت۔ یہِ بنوو نہٕ مےٚ باقٕے مخلوقاتن ہٕنٛدۍ پٲٹھۍ۔ وکرمنا بنی آدم۔ أمِس دیُت مےٚ گۄڈے اکھ وقار، یہِ بنوو مےٚ انسان۔ اور انسان کی جو بڑی کرامت و عزت و شرافت ہے، وہ اس کو میں نے عقل دی ہے۔ سبحان اللہ۔ شعور دیا ہے، سمجھنے کی قوت عطا فرمائی ہے۔ تو سمجھنا کیا ہے، شعور کیا کرنا ہے، اس کو دیکھنا، اس عقل سے کام لینا ہے۔ یہِ چھُنہٕ بیکار کینٛہہ، یہِ چھُنہٕ عام جانور کینٛہہ، یہِ چھُنہٕ کٔنۍ کینٛہہ، یہِ چھُنہٕ بے جان کینٛہہ، یہِ چھُنہٕ بے اختیار کینٛہہ۔ اللہ تعالیٰ ہن نووز یہِ انسان اکہِ عظیم نعمتہٕ سۭتۍ، سۄ گٔے عقل۔ امے عقلہِ سۭتۍ چھُ أمِس پرٛزناوُن صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ بلکہ تمامو کھۄتہٕ برونٛٹھ چھُ أمِس گۄڈٕ پرٛزناوُن پنُن خالق۔ سبحان اللہ۔ ساروی کھۄتہٕ برونٛٹھ چھُ أمِس گۄڈٕ غور فکر کرُن، سنُن، تحقیق کرُن کہ میں خود نہیں بنا ہوں، مجھے کسی نے بنایا ہے۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ کتھ چھس کٲم ہیٚنۍ؟ عقلہِ، دٮ۪ماغس۔ مجھے کسی نے، اللہ تبارک و تعالیٰ فرماوان، ییٚلہِ ژےٚ بناون وول چھُے کانٛہہ، تو تجھے ذمہ داری یہ ہے۔ رب دپان، مےٚ بنوو زمین و آسمان، بیٚیہِ یہِ کینٛژھا اتھ درمیان، اتھ منٛز نٲزِل یہِ کینٛژھا گژھان، لتعلموا، یہِ بنوو مےٚ امہِ موٗجوٗب کہِ تُہۍ زٲنِو کہِ اللہ تعالیٰ چھُ وحدہ لا شریک۔ سبحان اللہ۔ تُہۍ زٲنِو کہِ دُنیاہس چھِ کانٛہہ نتہٕ کانٛہہ ذات بناون واجِنۍ، دُنیاہس چھِ کانٛہہ نتہٕ کانٛہہ ذات چلاون واجِنۍ۔ اے انسان، وۄنۍ کیٛاہ چھُے رب مطالبہٕ کران؟ دپان چھُے، مےٚ دِژ مےٚ عقل، اتھ عقلہِ چھُے ژےٚ گۄڈٕنیتھ غور کرُن کہِ چون خالق چھُ کُس۔ سبحان اللہ۔ چون مٲلِک چھُ کُس؟ چون بناون وول چھُ کُس؟ ژےٚ رزق دِنہٕ وول کُس چھُے؟ لیکن یہِ عقل چھِ کُنہِ حدس تام برونٛہہ، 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 برونٛہہ پکان۔ اتھ عقلہِ چھِ کُنہِ ساتہٕ ٹھوکر تہِ لگان۔ یہِ عقل چھنہٕ ڈنجہِ ہٮ۪کان روٗزِتھ۔ عقل چلاوٕنۍ چھِ، عقلہِ چھِ کٲم ہیٚنۍ، مگر اگر صرف عقلہِ تانی ہوت محدوٗد آسہِ ہا تھاوُن، تیٚلہِ ٲس نہٕ انبیاہن ہٕنٛز دُنیاہس یِنٕچ ضروٗرت کینٛہہ۔ اگر صرف عقلہِ سۭتی ہوت آسہِ ہا سورُے زانُن، تیٚلہِ ٲس نہٕ قرآن نٲزِل کرنٕچ تہٕ پیغمبر دُنیاہس یِنٕچ ضروٗرت۔ عقل دِژ خۄدایَن۔ عقلہِ چھِ ہیٚنۍ کٲم، صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ اَوَے موٗجوٗب چھِ أتھی کینٛہہ لُکھ پتہٕ، ییٚلہِ یِم عقلہِ ہٕنٛدۍ غلام چھِ بنان، بے شک، سبحان اللہ۔ یِم چھِ پننِس پانس واریاہ اعلیٰ سمجھان، اور ان کی عقلیں ٹھوکریں کھاتی ہیں۔ بے شک، بے شک، سبحان اللہ۔ توے موٗجوٗب گوٚو عربہٕ کٮ۪ن لُکن کیٛاہ پرابلم گٔے۔ یِمو ییٚلہِ عقلہِ وٕچھ آفتابس کُن، دوٚپُکھ، "گوٚو، یہِ چھُ بوٚڑ چیٖز۔" کٔرٕکھ آفتابس پرستش۔ یِمو ییٚلہِ زوٗن وٕچھ، دوٚپُکھ، "زوٗن چھُ اہم چیٖز اکھ۔" لٔج امچی پرستش کرنہِ۔ یِمو ییٚلہِ نارس کوٚر تحقیق، دوٚپُکھ، "نہ، نارس منٛز چھُ بوٚڑ بار طاقت۔" لٲجِکھ امِچ پرستش کرٕنۍ۔ یِمو ییٚلہِ بٔڑۍ کُلۍ وٕچھ، دوٚپُکھ، "نہ، یِم چھِ طاقتہٕ وٲلۍ۔" لٲجِکھ امِچ پرستش کرٕنۍ۔ یِمو ییٚلہِ بجہِ بجہِ کنہِ وٕچھ، دوٚپُکھ، "یِم چھِ بٔڑۍ بار چیٖز، اہم چیٖز۔" لاجکھ امِچ پرستش کرٕنۍ۔ اوے موٗجوٗب اللہ تعالیٰ ہن دِژ انسانس عقل ضروٗر، مگر یہِ عقل صحیح وتہِ پٮ۪ٹھ تھاونہٕ خٲطرٕ سوٗزنس دانا تہٕ اعلیٰ جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اعلان کیٛاہ فرمو؟ دوٚپُن، اطاعت کٔرِو، فرمان بردٲری کٔرِو جناب رسول کریمن ہُنٛد۔ صلی اللہ علیہ وسلم۔ اور أکۍ عاشقن دوٚپُن، عقل قربان کوٚرُن بپیش مصطفیٰ۔ صلی اللہ علیہ وسلم۔ سبحان اللہ۔ یِمو پننہِ عقلہٕ نبیَس برونٛہہ کنہِ قربان کٔرۍ۔ سبحان اللہ۔ کیازِ؟ ییٚتھس دُنیہکٮ۪ن سارنٕے عقل والٮ۪ن ہٕنٛزن عقلن اختتام چھُ گژھان، تتہِ حض چھُ نبی سٕنٛزِ عقلہِ ہٕنٛز شروٗعات گژھان۔ ییٚتہِ حض جہاں دنیا کے سمجھداروں کی سمجھ کی انتہا ہو جاتی ہے، وہاں میرے نبی کی سمجھ کی شروعات ہو جاتی ہے۔ جہاں دنیا کے دانا لوگوں کی دانائی کا اختتام ہو جاتا ہے، وہاں ہمارے نبی کی دانائی کی شروعات ہو جاتی ہے۔ نعرہ تکبیر، نعرہ رسالت۔ تو پتہ چلا ربن دِژ عقلہٕ، مگر یِم عقلہٕ تہِ ہیٚکن کُنہِ ساتہٕ ٹھوکر کھٮ۪تھ، یِم تہِ ہیٚکن نہٕ صحیح وتہِ پٔکِتھ، یِم تہِ ہیٚکن ٹھوکر کھٮ۪تھ۔ اوے وٕچھِو تُہۍ دُنیاہس منٛز یِم بٔڑۍ بٔڑۍ جُکے، یِم بٔڑۍ بٔڑۍ بِکے، یِم بٔڑۍ بٔڑۍ ڈٔلۍ، یِمو عقل بنوو پنُن سورُے کینٛہہ، لیکن حقیقتس ہیٚژٕکھ نہٕ عقلہِ کٲم کینٛہہ۔ ییٚتھس عقل بگڑنہِ شروع گژھِ، تتھس حکم تابع روٗزِو رسول خدایس، فرما بردٲری کٔرِو نبی کریمس، ادروائز نیٖوٕ یہِ عقل، یہِ نیٖوٕ کُنہِ ساتہٕ ٹھوکر کھیٛاوٕ، انہِ گٹہِ کُن تہِ ہیٚکِو نِتھ۔ یہِ کینٛژھا دُنیہکٮ۪ن بڑٮ۪ن بڑٮ۪ن فلاسفرن گوٚو، بڑٮ۪ن بڑٮ۪ن سکالرن گوٚو، بڑٮ۪ن بڑٮ۪ن سمجھدارن گوٚو، وہ بگڑ گئے، وہ بگڑ گئے، وہ تباہ ہو گئے۔ کیوں؟ تِمو کٔر پنٕنۍ عقل نبی سٕنٛدِ تابعدٲری نٮ۪بر استعمال۔ وۄنۍ کیٛاہ چھُ ونان رب العالمین؟ کامیٲبی کتھ منٛز چھے وۄنۍ؟ عقل دِژٕے مےٚ، مگر عقلہِ سۭتۍ کر غور سان، صحیح تہٕ غلط وٕچھ، پتہٕ کر عقلہِ ہٮ۪تھ کٲم، صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ اور یہِ عقل دی ژےٚ لاسٹس یِہوٚے جواب کہ دُنیاہس منٛز اگر حق چھُ، سُہ چھُ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ سبحان اللہ، سبحان اللہ۔ یِہوٚے کڑِ انہِ گٹہِ منٛز انسانس نٮ۪بر۔ بے شک۔ اوے آو وننہٕ أمۍ سٕے، اے نبی، اسہِ دِژٕے کتاب، قرآن مجید، لتخرج الناس من الظلمات الی النور۔ سبحان اللہ۔ تاکہ ژٕ کڑِہکھ لوٗکھ انہِ گٹہِ منٛز گاشس کُن۔ اے نبی، ہم نے کتاب تم پر نازل کی ہے، لتخرج الناس، تاکہ ژٕ کڑِہکھ لوٗکھ، تم لوگوں کو نکالو گے من الظلمات، کہاں سے؟ اندھیریوں سے، الی النور، کہاں کی طرف؟ روشنی کی طرف۔ گویا قرآن کو بھی اگر پڑھنا ہے تو نبی کی روشنی میں ہی پڑھنا پڑے گا۔ نبی کی محبت ہی میں پڑھنا ہے۔ کیا یا توجہ تھٲیزیو۔ قرآن آو نہٕ لُکن الگ الگ دِنہٕ۔ نہ، نہ، کانٛہہ دی قرآنس تھپھ، دپہِ بہٕ بنہٕ پانے محقق۔ چلٲوٕن عقل، اوے موٗجوٗب بگڑے واریاہ، ترجمہٕ تہِ کٔرِکھ غلط، تشریح تہِ کٔرِکھ غلط، وضاحت تہِ کٔرِکھ غلط۔ اور نتیجہٕ کیٛاہ درٛاو؟ یضل بہ کثیرا و یہدی بہ۔ امے سۭتۍ گٔے واریاہ گمراہ، امے سۭتۍ میلیو واریاہن۔ مگر ییٚمِس پٮ۪ٹھ یہِ نٲزِل گوٚو، سُہ گوٚو محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ سُہ آو سُہ کامل مکمل عقلہِ وول، علمہِ وول، حکمت وول۔ سبحان اللہ۔ یتلو علیہم آیاتہ۔ قرآن سوزن سانہِ ہدایتہِ خٲطرٕ، مگر دِژٕن رسول خدایس، دوٚپنس، لتخرج الناس، یہِ کتاب دِژٕے مےٚ ژےٚ تاکہ ژٕ کڑہکھ۔ سبحان اللہ۔ تاکہ تو نکالے الناس، لوگوں کو، من الظلمات، اندھیریوں سے روشنی کی طرف۔ تو پتہ چلا، اگر قرآن کو بھی پڑھنا ہے تو نبی کے نور کی روشنی میں ہی پڑھنا پڑے گا۔ یُس وۄنۍ حضوٗرس گۄڈے الگ کرِ، دپہِ، مےٚ چھنہٕ وۄنۍ نبی سٕنٛز ضروٗرت کینٛہہ، قرآن آو مےٚ اتھس منٛز، بہٕ پرٕ پانے قرآن، بہٕ کرٕ پانے تحقیق۔ تُہۍ چھِو حض ییٚتہِ سٲری ہُشارٕے؟ سبحان اللہ۔ گوٚو نا گمراہ؟ مگر ییٚلہِ کہِ زن رۄب دپان نبیَس، اے نبی، ہدایت دِکھ یِمن ژٕ، نوٗرس کُن انِہکھ یِم ژٕ، گمرٲہی منٛز کڑِہکھ یِم ژٕ، بد ہدایتی منٛز ہدایتس کُن انِہکھ ژٕ۔ قرآن کوٚرُے مےٚ ژےٚ عطا، پرناوٕنۍ چھِ وۄنۍ چٲنۍ کٲم۔ سبحان اللہ۔ وۄنۍ کُس چھُ گۄڈٕ بساوُن دِلس؟ دپ نبی۔ اوے تھٲیِو اکھ حدیث پاک جلدی یاد۔ نبی پاکو کیٛاہ فرمو؟ بچن دِیِو ترٛےٚ چیٖز۔ شاباش۔ بچن دِیِو ترٛےٚ چیٖز۔ اپنے بچوں کو جب وہ تھوڑے سے بڑے ہو جائیں گے تو تین چیزوں کی تربیت اپنے بچوں کو کرو۔ گۄڈٕنیُکُے چیٖز فرمو میٲنۍ نبیَن، حب نبیکم۔ صلی اللہ علیہ وسلم۔ پننِس نبی سُنٛد محبت۔ تھوڑا پیار سے سبحان اللہ۔ کنز العمالُک حدیث۔ گۄڈنیُک چیٖز، حب نبیکم، گۄڈنیتھ دیٖہُکھ پننِس نبی سُنٛد محبت۔ سبحان اللہ، بے شک۔ وحب اہل بیتی، پتہٕ دیٖہُکھ میانٮ۪ن اہل بیتن ہُنٛد محبت۔ کٔژ چیٖز؟ دو۔ اب تیسری چیز، وقراءۃ القرآن۔ سبحان اللہ۔ وۄنۍ پرنٲیِو قرآن۔ سبحان اللہ۔ حضورو ووٚن نہٕ گۄڈٕ پٔرِو قرآن، پتہٕ دِیُکھ محبت رسول۔ دوٚپُن، گۄڈٕ دِیُکھ محبت اتھ قرآن۔ سبحان اللہ۔ تھوڑا دیٖزیو دھیان اتھ کتھِ، توجہ تھٲیِو مےٚ کُن، انتظامیہ کرِ نہٕ ڈسٹرب منٛزس کینٛہہ، تھوڑا توجہ، محبت سان سبحان اللہ۔ آپ پیچھے رہیے، اگر کوئی کام ہے آپ ادھر سے جائیے، یہاں ڈسٹرب ہو رہا ہے۔ انتظامیہ، توجہ، محبت سے سبحان اللہ اونچی۔ وۄنۍ کیٛاہ فرمو حضورو؟ کٔژ چیٖز دِیِو بچن؟ یہِ چھِ نصیحت تہِ، اگر بچہِ چھُوکھ نیک بناوٕنۍ، رٕتۍ بناوٕنۍ، اصل بناوٕنۍ، حیادار بناوٕنۍ، نیک بناوٕنۍ، دیندار بناوٕنۍ، وفادار بناوٕنۍ۔ سبحان اللہ۔ میٲنۍ نبی پاکو فرمو، کٔژ چیٖز دِیِو؟ کنز العمالُک حدیث۔ گۄڈنیُکُے چیٖز دیٖزیوکھ حب نبیکم۔ بے شک، سبحان اللہ۔ حضورو فرمو نہٕ گۄڈٕ پرنٲیِو قرآن، دوٚپُن نہ، گۄڈٕ محبت۔ کیازِ قرآنس منٛز چھِ دۄشوے چیٖز، أڑۍ ہیٚکن گمراہ گٔژھِتھ، اڑٮ۪ن میلہِ ہدایت۔ گوٚو یِمو نہٕ گۄڈے نبی سُنٛد محبت دِلس بسو، رۄب دپان تِم ہیٚکن نہٕ گمراہ گٔژھِتھ کینٛہہ۔ بے شک، سبحان اللہ۔ یِمو گۄڈے اہلِ بیتن دامنس تھپھ کٔر، تِم ہیٚکن نہٕ گمراہ گٔژھِتھ۔ بے شک، سبحان اللہ۔ تہٕ وۄنۍ کیٛاہ ووٚن یہِ؟ اقبالن تہِ ووٚن یہِ، دوٚپُن، مغزِ قرآن، جانِ ایمان، روحِ دین۔ سبحان اللہ۔ ڈاکٹر اقبال ونان، مغزِ قرآن، جانِ ایمان، روحِ دین۔ قرآنُک مغز۔ آپ مغز سمجھتے ہیں؟ گوٗج یتھ ونان چھِ۔ اخروٹ کے اندر جو ہوتے ہیں اس کو کیا بولتے ہیں؟ مغز بولتے ہیں نا؟ بادام اوپر ایک چھلکا، پھر اندر گٹھلی، یا یتھ گوٗج ونان چھِ، گری، اتھ چھِ گوٗج ونان۔ مغزِ قرآن۔ اقبال دپان قرآنُک مغز چھُ روحِ ایمان، جانِ دین۔ قرآنُک مغز، دیٖنُک روح، ایمانُک زُو۔ کٔژ چیٖز آیہِ؟ ترٛےٚ چیٖز۔ قرآنُک مغز، دیٖنُک روح، ایمانُک زُو، حبِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ دپان یِم ترٛٮ۪شوَے چیٖز چھِ نبی سُنٛد محبت۔ سبحان اللہ۔ ترٛٮ۪شوَے چیٖز کیٛاہ چھِ؟ نبی سُنٛدُے محبت۔ گویا ییٚمِس قرآنٕچ گوٗج چھِ ضروٗرت، تٔمِس چھُ نبی پاکن ہُنٛد محبت دِلس منٛز بساوُن۔ سبحان اللہ۔ تَمہِ سۭتۍ کیٛاہ میلہِ؟ قرآنُک ہدایت۔ ییٚمِس وَنُن چھُ بہٕ چھُس دیٖندار، تٔمِس گژھِ نبی سُنٛد حد کھۄتہٕ زیادٕ محبت آسُن۔ اَدٕ چھُ یہِ دیٖندار۔ نتہٕ چھُ أمِس دعویٰ دیٖنُک، مگر مغز چھُس نہٕ، گوٗج چھَس نہٕ، روح چھُس نہٕ کینٛہہ۔ جانِ ایمان، ییٚمِس ایمانُک دعویٰ، مےٚ چھُ ایمان، أمِس گژھِ زُو آسُن نبی سُنٛد محبت۔ ییٚمِس دعویٰ بہٕ چھُس دیٖندار، أمِس گژھِ نبی سُنٛد محبت دِلس منٛز بسٲوِتھ آسُن۔ اَمہِ سۭتۍ کیٛاہ فٲیدٕ میلہِ؟ اَمہِ سۭتۍ میلہِ قرآنُک ہدایت۔ سبحان اللہ۔ کیٛازِ گمرٲہی ہٕنٛز چھِ واریاہ خطرٕ، گمرٲہی ہٕنٛز چھِ واریاہ وتہٕ۔ بے شک۔ اوے ووٚن اللہ تعالیٰ ہن، یخرجہم من الظلمات۔ سبحان اللہ۔ تھوڑا دیٖزیو دھیان۔ الی النور۔ ظلمات گٔے واریاہ انہِ گٹہٕ۔ ظلمتُن چھُ اکھ انہِ گٔٹ، ظلمات گوٚو امیُک جمع، پلیورل یتھ انگلش منٛز تُہۍ ونان چھِو۔ یِم گٔے واریاہ انہِ گٹہٕ۔ خدایَن ووٚن نہٕ من الظلمت الی النور، اکہِ انہِ گٹہِ پٮ۪ٹھ کڑٮ۪س تہٕ بیٚیِس نوٗرس کُن نِیَس۔ نہ، ییٚلہِ ظلمات ووٚنُن، اتھ ووٚنُن نہٕ واحد لفظ، اتھ دوٚپُن ظلمات۔ تھوڑا یِمن سمجھ یِوان، تِم دِن مےٚ جواب۔ ظلمتُن گٔے اکھ انہِ گٔٹ، اکھ گمرٲہی، اکھ انہِ گٔٹ۔ مگر خدایَن کوٚر نہٕ ظلمتُن لفظ استعمال، فرموو نہٕ کینٛہہ، بلکہِ ظلمات۔ اتھ چھِ أسۍ ونان جمع صیغہٕ۔ جمع مطلب گوٚو اکہِ کھۄتہٕ واریاہ زیادٕ، دۄیو کھۄتہٕ واریاہ زیادٕ۔ مگر ییٚلہِ نوٗرٕچ کتھ کٔرٕن، دوٚپُن الی النور۔ سبحان اللہ۔ اتھ دوٚپُن نہٕ الی الانوار کینٛہہ۔ سبحان اللہ۔ اتھ ووٚنُن نہٕ الی الانوار کینٛہہ۔ دوٚپُن ظلماتو پٮ۪ٹھ انکھ بہٕ نوٗرس کُن۔ سبحان اللہ۔ وۄنۍ دٔپِو تُہۍ امیُک مطلب کیٛاہ گوٚو؟ گوٚو اللہ تعالیٰ ہن دیُت ذہن، انہِ گٹہِ ہٕنٛز وتھ چھو واریاہ۔ بے شک، بے شک۔ گمرٲہی ہٕنٛز وتھ چھو واریاہ۔ بے ہدایتی ہٕنٛز وتھ چھو واریاہ۔ تُہۍ چھِوا توجہ؟ بے شک۔ مگر نوٗرٕچ وتھ چھو اکے۔ بے شک، سبحان اللہ۔ ہدایتٕچ وتھ چھو، گمرٲہی ہٕنٛز وتھ چھو واریاہ۔ یِمن تھوڑا دھیان مےٚ کُن، تِمن میلہِ پوینٹ۔ چھِنہ واریاہ وۄنۍ دَپان، ہے، وَلہٕ ہُتہِ تہِ قرآن، ییٚتہِ تہِ قرآن، یَتھ کیٛاہ فرق چھِ؟ بے شک۔ پرٛوف دَپان، ہدایتٕچ چھِ اَکٲے وَتھ۔ بے شک، سبحان اللہ۔ ہدایتس چھنہٕ زٕ وتہٕ کینٛہہ۔ بے شک۔ نوٗرس چھِ اَکٕے وَتھ۔ بڑِ ؤنۍ وا کِنہٕ ژھا؟ بے شک، اَکٕے۔ اے یاری، اے محبت سان۔ اَکٕے وَتھ۔ نوٗرس چھو؟ اَکٕے وَتھ۔ آ، یُس یہِ ونان چھُ، ہُتہِ چھُ، ییٚتہِ تہِ چھُ قرآنٕے، ہُتہِ چھُ صحیح ونان، یہِ تہِ چھُ صحیح ونان۔ اللہ تعالیٰ ہن کوٚر یہِ ریجیکٹ۔ دوٚپُن، اَکٕے وَتھ چھِ۔ بے شک۔ اگر ہُتہِ تہِ قرآنٕے، ییٚتہِ تہِ قرآنٕے، تیٚلہِ گژھِ تِہِنٛز بوٗلۍ تہٕ سٲنۍ بوٗلۍ رَلٕنۍ۔ بے شک، بے شک، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اگر ہُتہِ تہِ حدیثٕے، ییٚتہِ تہِ حدیثٕے، تیٚلہِ گژھِ تِہُنٛد تہٕ سون برابر رَلُن۔ بے شک۔ اگر ہُتہِ ہدایتٕے، ییٚتہِ تہِ ہدایتٕے، تیٚلہِ گژھِ تُہٕنٛز کتھ تہٕ تِہِنٛز کتھ رلٕنۍ۔ رلان چھا؟ اگر رلہِ ہے، تیٚلہِ بنہِ ہے نہٕ کۄلہٕ بٹھٮ۪ن پٮ۪ٹھ مسجد کینٛہہ۔ بے شک، بے شک، بے شک، سبحان اللہ۔ تیٚلہِ بنایہِ ہے نہٕ ٹیٖنہٕ شیڈن ہٕنٛز مسجد۔ بے شک، بے شک۔ اکھ دپان بہٕ پرٕ درود حضور، بیاکھ دپان بہٕ پرٕ نہٕ۔ بے شک۔ اکھ دپان بہٕ ونہٕ یا رسول اللہ، بیاکھ دپان نسا شرک۔ بے شک۔ اگر ہُشیار چھِو، مےٚ دِیِو جواب۔ بے شک، بے شک، بے شک۔ اکھ دپان بہٕ پرٕ یا رسول اللہ، بیاکھ دپان نسا شرک۔ ؤنِو وۄنۍ، یِم چھا زٕ کتھ کِنہٕ یہِ چھِ اکٲے کتھ؟ زٕ کتھ حض، زٕ۔ اکھ ونان نبی صٲبس چھُ علمِ غٲب، بیاکھ دپان تٔمِس چھنہٕ دیوار پٔتۍ کِنۍ پَیی کیٛاہ چھُ۔ سبحان اللہ، ماشاء اللہ۔ ؤنِو، یہِ چھا اکٲے کتھ کِنہٕ یِم چھِ زٕ؟ زٕ، زٕ۔ تھوڑا اگر بیدار گٔیِو، جواب دیٖزیو۔ اکھ ونان نبی چھُ زندٕ، بیاکھ دپان نہ، نبی چھُ معاذ اللہ مردٕ۔ استغفر اللہ۔ یِم چھا زٕ کتھ کِنہٕ اکٲے کتھ؟ آ، کتھ آیوا تھوڑا سمجھ؟ اکھ دپان أسۍ چھِ ییٚتہِ ترٛالہٕ پٮ۪ٹھ وٕنکیٚس آلو کران پننِس نبیَس، میون نبی چھُ قبرِ منٛز بِہِتھ، سٲنۍ آلو تہِ بوزان، سٲنۍ حالت تہِ وٕچھان۔ سبحان اللہ، سبحان اللہ، بے شک۔ بیاکھ دپان یہِ عقیٖدٕ تھاوُن ہسا چھُ شرک۔ مان سا، یِم چھا وۄنۍ اکٲے کتھ کِنہٕ زٕ کتھ؟ وۄنۍ کُس چھُ ونان ہُتہِ تہِ تی، ییٚتہِ تہِ تی؟ منافق۔ منافق۔ نہ، اتھ چھا سنُن کِنہٕ کِہیٖنۍ؟ بے شک، بے شک، بے شک۔ یُس یہِ وۄنۍ ہُتہِ تہِ تی، منافق۔ أمِس چھُنہ وَنُن، اگر اَکوے چھُ، تیٚلہِ کیٛازِ الگ زٕ کَتھٕ؟ دَپ، اَکوے چھَنہٕ؟ آ۔ مےٚ ووٚن گۄڈَے، ظُلمات چھِ، وَتہٕ چھو واریاہ۔ اَنہِ گَٹہِ ہِنٛز وَتہٕ چھو، بد ہدایتی ہِنٛز وَتہٕ چھو، گُمرٲہی ہِنٛز وَتہٕ چھو، مگر ہدایتٕچ وَتھ چھو اَکٲے۔ بے شک، سبحان اللہ۔ ہدایتٕچ وَتھ چھَنہٕ واریاہ۔ دیٖن چھُنہٕ ژٕ رَٹہِ حظ أڑہَن تہٕ ہورَے أڑہَن۔ بے شک، سبحان اللہ۔ دیٖن چھُنہٕ ژےٚ گژھی أڑہَن خۄش تہٕ أڑہَن کَرٮ۪کھ ناپسنٛد۔ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ کیٛاہ أڑِس ہن چھُکھا ایمان اَنان تہٕ أڑہَن چھُکھ ژھٕنان ترٛٲوِتھٕے؟ بے شک، بے شک، بے شک، بے شک۔ وۄنۍ چھا گُمرٲہی ہِنٛز وَتہٕ؟ واریاہ۔ یِمن سمجھ یِوان، تِم دِن مےٚ جواب۔ بے شک، واریاہ۔ گُمرٲہی ہِنٛز وَتہٕ چھا واریاہ؟ بے شک، بے شک۔ ہدایتٕچ؟ اَکٕے وَتھ۔ یہِ چھا بہٕ وَنان کِنہٕ قرآن وَنان؟ قرآن وَنان۔ آے شاباش۔ وۄنۍ کَتہِ ژھانٛڈکھ ژٕ یِم ہدایتٕچ وَتھ؟ یہِ ہدایتٕچ وَتھ کَتہِ چھے ژےٚ؟ اَتھ چھِ وَنان رۄب، صراط الذین انعمت علیہم۔ رَٹ تِمن لُکن ہٕنٛز وَتھ یِمن مےٚ انعام کوٚر عطا، تِمے گٔے اولیاء۔ سبحان اللہ۔ سارنٕے اولیاءن ہُنٛد اَکے اعتقاد۔ سبحان اللہ۔ کیونکہ دیٖن چھُ عقیٖدٕ۔ بے شک۔ وارٕ سٔنزیو۔ امِچ لنجہِ چھِ پتہٕ نماز، روزٕ، زکوٰۃ، حج وغیرہ۔ لفظ دیٖن، یہِ چھِ اکھ وتھ۔ عقیٖدٕ، یہِ چھِ اکھ وتھ۔ عقیٖدس منٛز چھُنہٕ گروپ۔ آ، یہِ تھٲیزیو یاد۔ فقہی مسائلن منٛز چھُ تھوڑا اختلاف اَسہِ۔ فقہی مطلب گوٚو، امام شافعی صٲب دپان، اتھٕ ؤنِو ییٚتھس، بیٛاکھ دپان، نسا اتھٕ گٔنٛڈِو ییٚتھس۔ اکھ امام ونان، نسا اتھٕ تھٲیِو سا بۄن کُن، اکھ دپان، نسا اتھٕ گٔنٛڈِو سا۔ یہِ چھُنہٕ اختلافُک مسلہٕ، اختلاف چھُ عقیٖدٕ۔ آیوا کتھ؟ اختلاف چھُنہٕ اتھ پٮ۪ٹھ ژٕ یوٚتانۍ تُلکھا اتھ کِنہٕ یوٚتانۍ تُلکھ، یہِ چھُنہٕ اختلاف، یِم چھِ فقہی مسائل۔ اصل یُس مسئلہٕ چھُ، وہ عقیدہ ہے۔ خدا کے بارے میں تیرا کیا عقیدہ ہے؟ نبی کے بارے میں تیرا کیا کیا عقیدہ ہے؟ قرآن کے بارے میں تیرا کیا عقیدہ ہے؟ اصل عقیدہ اور ایمان یہ ہوتا ہے۔ سبحان اللہ۔ اکھ انسان دپان، نسا قرآن چھُنہٕ محفوظ۔ استغفر اللہ۔ اکھ جماعت چھِ سۄ تہِ، تِم تہِ چھِ کلمہٕ پران، مگر تِمن ہُنٛد پرابلم چھِ، تِم دپان، نسا قرآن نسا چھُنہٕ محفوظ۔ استغفر اللہ۔ اتھ قرآنس ہسا چھِ گٔمٕژ خیانت۔ استغفر اللہ۔ یہِ تہِ چھِ اکھ جماعت۔ تُہُنٛد اعتقاد کیٛاہ؟ قرآن چھُ محفوظ۔ سون عقیدٕ چھُ، انا نحن نزلنا الذکر و انا لہ لحافظون۔ أسۍ دپان قرآن کوٚر خداین نازل، رب دپان بہٕ چھُس پانے حفاظت کران۔ سبحان اللہ۔ ییٚمۍ وۄنۍ دوٚپ قرآن چھُنہٕ محفوظٕے۔ ییٚمۍ وۄنۍ دوٚپ قرآنس منٛز آیہِ أڑہن کھٮ۪نہٕ۔ ییٚمۍ وۄنۍ دوٚپ قرآنس منٛز آیہِ أڑہن غٲب کرنہٕ۔ استغفر اللہ۔ بیٚیہِ دپہِ صحابو کٔر یہِ کٲم۔ استغفر اللہ۔ بیٚیہِ دپہِ معاذ اللہ یہِ کٲم کٕمو کٔر؟ صحابو۔ تَسا وَن وۄنۍ۔ أمۍ کوٚرا سیوٚد سیوٚد یہِ حملہٕ خۄداے سٕنٛدِس حفاظتس پٮ۪ٹھ؟ بے شک، بے شک۔ کوٚر نا؟ بے شک۔ لہذا ؤنِو وۄنۍ مےٚ دِژ اکھ زٕ مثال میانیو جوانو، میانیو بزرگو، زیادٕ طویل نِمہٕ نہٕ تُہُنٛد وقت وۄنۍ کینٛہہ۔ اکھ زٕ مثال دِژ مےٚ۔ ؤنِو وۄنۍ، وۄنۍ چھا گُمرٲہی ہُنٛد وَتہٕ؟ مےٚ دِژ زٕے مثال وٕنہِ۔ اگر أسۍ مثالن پٮ۪ٹھ دِمو، تیٚلہِ چھِ اکھ جماعت چھےٚ، تِم تہِ چھِ کلمہٕ پران، دپان چھِ خدا ہیٚکہِ اَپُز ؤنِتھ۔ استغفر اللہ۔ یہِ کۭژاہ بٔڑ گُمرٲہی۔ اکھ جماعت دپان ونان چھُنہٕ سُہ، مگر ہیٚکہِ ؤنِتھ۔ دپ أمِس منٛز چھُ یہِ عٲب۔ استغفر اللہ، استغفر اللہ۔ خدایس عٲب مانُن، یہِ چھا ایمان کِنہٕ یہِ چھُ کُفر؟ کُفر۔ ؤنِو وۄنۍ لولہٕ۔ کُفر۔ یہِ چھَنہٕ ہوٲیی کتھ میٲنۍ۔ یِم چھِ ذمہ وار۔ ذمہ دار کتابن منٛز لیکھنہٕ آمُت۔ زٕ ترٛےٚ مثال دِژ مےٚ۔ اکھ جماعت یہِ دُنیا نہٕ میٲنۍ نبیَن دوٚپ، تِمو دوٚپ، اَسہِ نہ چھَنہٕ حدیثٕچ ضروٗرت، اَسہِ چھُ قرآن کٲفی۔ الغرض ییٚلہِ أسۍ اوورآل نظر دِمو، میٲنۍ نبیَن فرموو، 72 فرقہٕ، 73 بنن۔ بے شک۔ کلمہٕ پرن والٮ۪ن، تِمن آسن الگ الگ عقٲیِد، الگ الگ نظریات، الگ الگ سونچ۔ أتھی ننہِ وۄنۍ۔ میٲنۍ نبیَس آو سوال کرنہٕ، میانہِ حبیب، یِم آسن کلمہٕ گو سٲری، نماز پران سٲری، قرآن ونان سٲری، مگر اسہِ ون تہٕ جنتی جماعت، دوٚپُن، یتھ پٮ۪ٹھ بہٕ چھُس بیٚیہِ میٲنۍ، مگر 73 منٛز آسہِ اکٲے جماعت جنتی جماعت۔ سبحان اللہ۔ آپ سمجھ رہے ہیں میری بات کو، میں عرض کیا کر رہا ہوں؟ یہ جو کچھ میں نے بتا دیا، اب حدیث سے تائید بھی ہو گئی ہے۔ قرآن بھی کہتا ہے، ایک ہی راستہ گمراہی کا نہیں ہے، ظلمات ہے۔ گمراہی کے بہت سارے راستے ہیں، اور قرآن کے بعد حدیث کا حوالہ جو میں نے دیا، میرے ماموں نے فرمایا، 73 فرقے ہو جائیں گی۔